दुरूस अल अरबिया अमुक आखिरी वॉल्यूम अमुक 3 वॉल्यूम वुचान और 3मिस वॉल्यूमस मज लेसन नंबर 2 वुचान अमुक यम जन कॉन्सेप्ट्स या लेसन सह कोर मुकम्मल अमच तमारीन वुचान और लास्ट टाइम जन आखिरी तमरीन करे सह शेम क्या ठीक आज इंशाल्लाह लेसन नंबर 2 युस जन अमच 7th एक्सरसाइज कर इंशाल्लाह यथ मज मुअल्लिफ रहमहुल्लाह करान बयान कि यतलुबुल मुदर्रिस हसा कर तलब इला कुल्लि तालिबिन हर अकिस तालिब इल्मस निश अन यक़रा अद-दर्सा कि सह पर दर्स व हुवा जालिसुन अथ हालस अंदर कि सह आसि बिहित व हुवा वाकिफुन अथ हालस अंदर कि सह आसि खड़ा लितअक्कुदि मिन फहमिही लिल जुमला जुमले को समझने की ताकीद के लिए यानी कि जुमलों को तालिब वालेकुम अस्सलाम व रहमतुल्लाहि व बरकातहू एक्सरसाइज नंबर 7 शेख हाँ और कोर ना यूट्यूबस पे अपलोड गमस बस वचन ये कि यूट्यूबस पे कोर तान अपलोड गमस वीडियोस और तान दर्स कोरमुत अपलोड ये पे पर्न इंशाल्लाह सतिम शेख ये हाँ हाँ बिल्कुल ये हाँ आदन मुअल्लिफ वनान कि यतलुबुल मुदर्रिसु इला कुल्लि तालिबिन कि मुदर्रिस हसा कर तलब हर अकिस तालिब इल्मस निश अन यक़रा अद-दर्सा कि सह पर दर्स व हुवा जालिसुन अथ हालस अंदर कि सह आसि बिहित व हुवा वाकिफुन अथ हालस अंदर कि सह आसि खड़ा लितअक्कुदि मिन फहमिही लिल जुमलति जुमले को समझने की ताकीद के लिए ठीक है ना ताकि तालिब इल्म से जुमला असल पे समझ अम मूजूब हसा कर तालिब इल्म तलब ये मुदर्रिस कर तलब हर अकिस तालिब इल्मस कि सह पर अथ हालस कि सह आसि खड़ा सह पर कि अथ हालस सह आसि बिहित अम पद ब्याक एक्सरसाइज यथ मज मुअल्लिफ रहमहुल्लाह करान बयान दपान तुफीदु लअल्ला कि फ़ायदे दिवान लअल्ला लअल्ला युस जन पोरमुत हरफ तरज्जी वल इशफाक ठीक सेकंड वॉल्यूम किस गोडनिक्स लेसनस मज पोरमुत यतन मुअल्लिफ रहमहुल्लाह करान बयान कि तुफीदु लअल्ला लअल्ला फ़ायदे दिवान कमुक तरज्जी वल इशफाक यह फ़ायदे दिवान तरज्जी बे इशफाक उम्मीद हुन बे खौफ होप तो बे फियर वयत्तज़िहु अल फ़र्क़ु बैनहुमा और वाज़ह गसान फ़र्क बैनहुमा मिनल मिसालैन अल आतियैन इन वन दोन मिसालन मज गस फ़र्क क्या वाज़ह मसलन गोड एग्जांपल मुअल्लिफ रहमहुल्लाह के लअल्लहु बिखैरिन उम्मीद कि सह खैरियत सान आई यानी अर्जु अन यकून बिखैरिन मे उम्मीद कि सह आसि खैरियत सान हाजा तरज्जी यह कम खतर गोमुत इस्तेमाल लअल्ला तरज्जी खतर दोयम एग्जांपल लअल्लहु मरीजुन आई अतन मुराद आई अक्षा यानी कि मे खौफ बस खोसान अन यकून मरीजन कि सह आसि बेमार हाजल इशफाक यह कम खतर आमुत इशफाक खतर खौफ खतर ठीक ना वन मुअल्लिफ रहमहुल्लाह बे एग्जांपल दिवान यमन एग्जांपलन मज मुअल्लिफ वनान कि माज़ा तुफीदु कि क्या फ़ायदे दिवान लअल्ला लअल्ला क्या फ़ायदे दिवान फिल जुमलिल आतियति इन वालन जुमलन अंदर क्या लअल्ला फ़ायदे दिवान मसलन गोडनिक लअल्लल इम्तिहान सहलुन ये लअल्लका नाजिहुन अतन करो तर्जुमत कि उम्मीद कि ज़ गस कामयाब अतन मा वनोस खौफ कि ज़ गस कामयाब अतन वनोस कि उम्मीद कि ज़ क्या गस कामयाब बाकी ग्रामेटिकल पाई दोयम लअल्ली रासिबुन अतन मा वनो कि उम्मीद बहुत फेल अतन नो खौफ कि बहुत फेल यह कम खतर इशफाक खतर आमुत रासिबुन गो फेल लअल्लल इम्तिहान सहलुन अतन वनो खौफ इम्तिहान आसान कि उम्मीद इम्तिहान आसान अतन उम्मीद यह तरज्जी अतन खतर आमुत इस्तेमाल लअल्लल इम्तिहान सहबुन अतन वनो खौफ कि इम्तिहान क्या मुश्किल टफ ठीक ना यह कम खतर आमुत इशफाक खतर आमुत क़ाल सल्लल्लाहु अलैहि वसल्लम रसूल अलैहिस्सलातु वस्सलाम कोर बयान फ़ी हज्जतिल वदा पे क्या कोर बयान लअल्ली ला अहुज्जु बाद आमी हाज़ा मे अंदेश कि बह कर हज यम वरी पत कहें ते
یہِ کَمہِ خٲطرٕ چھُ آمُت کیٛاہ چھُو تۄہہِ باسان یہِ چھا اُمید خٲطرٕ کِنہٕ یہِ چھُ خوف خٲطرٕ اِشفاق خٲطرٕ بِلکُل یہِ چھُ اِشفاق خٲطرٕ اَتٮ۪ن اِستعمال گوٚمُت ٹھیٖک چھُ نا یہِ چھُ اِشفاق خٲطرٕ اِستعمال گوٚمُت اَتٮ۪ن واریاہ اَصٕل وٕچھو زَن اَمہِ پَتہٕ بیٛاکھ مولِف رحمہ اللہ کیٛاہ چھِ ییٚتٮ۪ن کَران بیان نٔیِم ایٚگزَرسایز مولِف رحمہ اللہ چھُ کَران بیان دَپان چھُ کہِ اِلیکُم امثلتن اُخرا رٹ سا ژٕ بیٚیہِ ایٚگزامپٕلز اِلیکُم یہِ پوٚر اَسہِ بِمانا خُزوٗ رٹ سا بیٚیہِ ایٚگزامپٕلز ہُنا اِلیکُم اِسمو فعلِن ییٚتٮ۪ن یُس زَن اِلیکُم چھُ یہِ چھُ اِسمو فعلِن وسمُ الفعلِ اور یُس زَن اِسمُ الفعل چھُ آسان کلیمتُن یہِ چھُ اکھ کلمہٕ آسان تدُلُّ یہِ چھُ دلالت کران علی ما یدُلُّ علیہ الفعل یہِ چھُ تتھ پٮ۪ٹھ دلالت کران یتھ پٮ۪ٹھ دلالت فعل چھُ کران یعنی کہِ کامہِ پٮ۪ٹھ چھُ یہِ دلالت کران غیرا امہِ ورٲے یعنی کہِ غیرا انہا یعنی کہِ لیکِن یا أسۍ ونو امہِ ورٲے لا تقبلُ علامتہ لیکِن امہِ ورٲے کہِ یہِ چھُنہٕ علامت کران تَمہِ قبوٗل کِہینۍ اگر تۄہہِ یاد آسِو فعلَس پٮ۪ٹھ چھُو تۄہہِ وٕچھمُت اَتھ پٮ۪ٹھ چھُ گژھان سا سوفا یِتھٕے کٔنی ان لن چھا ٹھیٖک یُتھ تۄہہِ پوٚرمُت چھُ یِتھ کٔنۍ لم لما لأناہِیا یِم تہِ اَتھ علامت چھِ تِم چھِنہٕ اَتھ پٮ۪ٹھ اِسمُل فعلَس پٮ۪ٹھ علامت مگر چھُ یہِ فعلٕچ کٲم کران تَوَے چھِ اَتھ وَنان اِسمُل فعل لیکِن اَتھ پٮ۪ٹھ چھُنہٕ کیٛاہ چھِ اَتھ وَنان فعل چھِ یِم علامتہٕ چھِ تِم یِم حظ یِم فعل چھِ یِم علامتہٕ چھِ تِم چھِ اَتھ پٮ۪ٹھ یِوان دٲخِل کرنہٕ کِہیٖنۍ تِم چھِ یہِ قبوٗل کران کِہیٖنۍ یہِ پوٚر اَسہِ کانسیپٹن منٛز تفصیٖل سان وَ اِلیکا معناہوٗ اور اِلیکُک معنا چھُ خُز یعنی کہِ رٹ سا خُز یعنی کہِ اِلیکا اِلیکُما اِلیکُم اِلیکہِ اِلیکُما اِلیکُنہ خُز خُزا خُزوٗ خُزی خُزا خُزنہ اِلیکا حاظ الکِتاب آیہِ بِمانا خُز حاظ الکِتاب اِلیکا چھِ اِسمُ الفعل امر حاظا چھُ مفعوٗلٌ بِہِ وَہُوَ مُبدل مِنہُ الکِتاب بَنٮ۪س بدل یا اُختی اِلیکہِ ملائکہ اے میانہِ بیٚنی رٹ سا ملائکہ یعنی کہِ خُزی الملائکہ یہِ چھُ اَتٮ۪ن اِسمُ الفعل امر الملائکہ مفعوٗل بِہِ یقوٗل المُزیٖعُ گوٚو یُس خبر بوزناوان چھُ چھا ٹھیٖک یُس خبر بوزناوان چھُ تٔمِس کیٛاہ چھِ أسۍ وَنان مُزی تٔمِس کیٛاہ چھِ وَنان اِنگلِش پٲٹھۍ شفقت تٔمِس چھُنہ کیٛاہ تام وَنان یہِ یُس سا یہِ خبر وَنان چھُ آسان ریڈیوَس پٮ۪ٹھ اٮ۪ناوسر وَنو أسۍ یا سپریٖڈر وَنان أمِس چھا ٹھیٖک یا یِتھٕے کٔنی براڈکاسٹر کِنہٕ کیٛاہ تام چھِ أمِس وَنان بیٚیہِ تہِ بیٛاکھ ناو أمِس چھِ واریاہ ناو یُس خبرٕ چھُ آسان وَنان دَپان وَنان ہسا چھُ خبرٕ بوزناوَن وول چھُ وَنان اِلیکُم نشرت الاخبار رٔٹِو سا تُہۍ خبرٕ وۄنۍ یعنی کہِ رٔٹِو سا بہٕ سا کَرٕ وۄنۍ خبرٕ نشر ٹھیٖک چھُنہ اِلیکُم بِمانا خُزوٗ اِلیکُم چھُ اَتٮ۪ن اِسمُ الفعل امر نشرت مفعوٗلٌ بِہِ وَہُوَ مُبدل مِنہُ وَہُوَ مُضاف الاخبارِ مُضاف الیہ دَپان وَکَذالِکَ اور یِتھٕے کٔنی آمیٖن یُس زَن آمیٖن چھُ یہِ چھُ اِسمُ الفعل بِمانا اِستجب ییٚتہِ کیٛاہ چھُ اِسمُ الفعل اَمیُک وَنان کیٛاہ چھُ اِستجب یعنی کہِ قبوٗل کٔرِو حظ ٹھیٖک چھِ حظ اگر نہٕ کانٛہہ چیٖز کُنہِ تہِ اعتبار سَمجھ آو کِہیٖنۍ مایِک کٔرۍزیو آن سوال کٔرۍزیو دٔہِم ایٚگزرسایز اشیاءُ دَپان اشیاءُ یُس زَن چھُ ممنوٗع مِن الصرف یہِ چھُ ممنوٗع مِن الصرف لِأَنَّ اصلُہُ تِکیٛازِ اَمیُک یُس زَن اَصٕل چھُ اشیاءُ سُہ کیٛاہ چھُ اشیاءُ علی وزنِ افعلاء یہِ کَتھ وزنَس پٮ۪ٹھ چھُ افعلاء کِس نحو اغنیاء یِتھٕے کٔنۍ چھُ اصدقاء یہِ چھُ تۄہہِ فٔسٹ والیوٗمَس منٛز یہِ چیٖز پوٚرمُت ییٚلہِ تۄہہِ لیسن نمبر 2 منٛز ممنوٗع مِن الصرفٕکۍ کانٛہہ ریٖزن پَریو تِمو منٛز چھُ اکھ ریٖزن یہِ تہِ وٕچھو حظ کٔہِم ایٚگزرسایز وۄنۍ بُزرگو شفاہ اللہ یُس لیسنس منٛز گوٚمُت چھُنہ شفاہ اللہ استعمال حاضا دُعاءُن یہِ کیٛاہ چھُ یہِ چھُ دُعا والفعل الماضی اور یُس زَن فعل الماضی چھُ ہُنا مُستقبلُن ہُنا مُستقبلُن فی المانا یہِ چھُ مانا اعتبار کَتھ منٛز فیوٗچرَس منٛز چھا ٹھیٖک اگر تۄہہِ یاد آسیو مےٚ چھُ تَمہِ وِزِ تۄہہِ ووٚنمُت یہِ کانسیپٹ کہِ ییٚلہِ فعل ماضی دُعا خٲطرٕ استعمال چھِ گژھان تَمہِ وِزِ اگر تَتھ نفی آسہِ کَرٕنۍ تَمہِ وِزِ کَمہِ سۭتۍ نفی گژھان لا سۭتۍ اِسلیے کانسیپٹ یِم زَن چھِ تِمن دِیِو اَصٕل پٲٹھۍ نظر کانسیپٹ یِم زَن چھِ تِمن پٮ۪ٹھ کٔرِو اَصٕل پٲٹھۍ محنت یعنی کہِ یِم کانسیپٹ پَرناوان چھِنہ صُبحن چھُنہٕ تۄہہِ سٲرسٕے کِتابہِ رِوایز کَرُن کینٛہہ اگر تُہۍ کانسیپٹ یوت دِیِو نظر تۄہہِ پیٚیو سورُے یاد اِنشاء اللہ ہا تہِ ژٕ اَن سا مِثالن آخرا
بیٛاکھ اَکھ ایٚگزامپٕل اَن سا ژٕ مِن الدرس درسہٕ منٛز لِلفعل الماضی فعل ماضیٖچ الذی یُفیٖد دُعا یُس زَن فٲیدٕ چھُ دِوان کَمیُک دُعا اَتٮ۪ن چھُنہ لیسنَس منٛز گوٚمُت تقبل اللہ عمرأتکم اللہ تعالیٰ کٔرِنو تُہُنٛد عمرہ قبوٗل سُہ چھُ اَتٮ۪ن جواب اَتھ ٹھیٖک چھُنہ ہاں بِلکُل رۄب کٔرِنو برکت ماشاء اللہ سُہ چھا کُنہِ جایہِ گوٚمُت اِستعمال یَتھ لیسنَس منٛز چلو ماشاء اللہ واریاہ اَصٕل بارک اللہ فیٖک رۄب کٔرِنو برکت علمَس اَندر واریاہ اَصٕل بہتریٖن ماشاء اللہ وٕچھِو زَن اَمہِ پَتہٕ بٔہِم ایٚگزرسایز چھا ٹھیٖک حل مِن سُوالِن چھا کانٛہہ سوال اصلُ حاضِہ الجُملتی حل مِن سُوالِن اِندَکا یعنی کہِ آپ کے پاس کوئی یہِ چھُ مِن الزائدہ یُس زَن کانسیپٹَن اَندَر پوٚر ییٚتٮ۪ن چھُ مؤلِف رحمہ اللہ سُے چیٖز اَسہِ ہیٚچھناوان لیکِن اَسہِ چھُ الحمدُاللہ تفصیٖل سان یہِ چیٖز پوٚرمُت کانسیپٹَن اَندَر حاضِہ مِن الزائدہ یُس یہِ مِن چھُ اَتھ چھِ أسۍ وَنان مِن الزائدہ و مِن شروٗطِ دخوٗلِہا اور اَمیُک دٲخِل یعنی کہِ یُتھُے دٲخِل گژھان اَتھ چھِ کینٛہہ شروٗط آسان چھا ٹھیٖک اور یِم زَن دٲخِل گژھنٕکۍ شروٗط اَتھ چھِ کینٛہہ یہِ کر چھُ دٲخِل گژھان تِم چھُ مؤلِف رحمہ اللہ ییٚتٮ۪ن کَران بیان دَپان چھِ ان یسبقہا کہِ سبقت آسہِ یعنی کہِ آگے ہونا چاہیے اس سے پہلے نفیُن یا تو نفی ہونا چاہیے یعنی کہِ سبقت مطلب گوٚو برونٛٹھ گوٚژھ آسُن آمُت یا گوٚژھ آسُن نفی آسٕنۍ آمٕژ او نہیُن یا گوٚژھ نہی او استفام یا گوٚژھ استفام آسُن لیکن استفام کَمہِ کہِ ذٔریعہٕ حل کہِ ذٔریعہٕ یا گوٚژھ نفی آسُن یا گوٚژھ نہی آسُن یا گوٚژھ استفام آسُن اگر استفام آسہِ تہٕ سُہ کَمہِ سۭتۍ گوٚژھ آسُن حل کہِ سۭتۍ یعنی کہِ حل گوٚژھ استعمال آسُن تَتٮ۪ن گوٚمُت دوٚیِم ریٖزن ان یکوٗنہ مجروٗرُہا نکیرتُن اور یُس امیُک مجروٗر مِن پتہٕ یُس زن اسم مجروٗر آسہِ سُہ کیاہ گوٚژھ آسُن نکیرا آسُن سُہ گوٚژھ نکیرا آسُن وٕچھِو ییٚتٮ۪ن چھُ مؤلِف رحمہ اللہ یِم ایٚگزامپٕل کینٛہہ دِژمٕژ وۄنۍ چھِ اَمہِ پتہٕ ونان مؤلِف کَوِن ژٕ بناو سا جُملہٕ بناو سا علا غِرارِہا أتھۍ پیٹٲرنس پٮ۪ٹھ مُستعمِلن استعمال کرنہٕ ذٔریعہٕ الکلمات التی بینہ قوسین یِم زن برٛیکٹن درمیان چھُ یِم کر سا ژٕ استعمال یِم کلمہٕ أتھۍ پیٹٲرنس پٮ۪ٹھ مثال گۄڈنِچ ایٚگزامپٕل حل مِن سوال کانٛہہ سوالا چھا ٹھیٖک چھا کانٛہہ سوال یِتھٕے کٔنۍ چھُ خبرُن اَتھ کیاہ وَنو حل مِن خبرِن چھا کانٛہہ خبرا جدیٖدُن حل مِن جدیٖد چھا کینٛہہ نوٚوا مزیٖدُن حل مِن مزیٖدُن چھا کینٛہہ مزیٖد یِتھٕے کٔنی چھُ استعمال کرُن ترٛوٗہِم ایٚگزرسایز منٛز وٕچھو مؤلِف کیاہ چھُ کران بیان لدیہ سوالُن میرے پاس سوال اگر تۄہہِ یاد آسِوٕ کانسیپٹن اندر چھُ مےٚ یہِ چیٖز پوٚرمُت لدا چھُ بِمانا اِندا لدا ظرفُ مکانِن یہِ چھُ ظرفُ مکان بِمانا اِندا مانا کیاہ چھُ امیُک اِندا و تُقلبُ الفُہُ دپان بدل دیا جاتا ہے اس کا الف یا اس کا جو الف ہے آخر میں وہ یا میں تبدیل ہوتا ہے کب مع الضمیر ضمیر کے ساتھ آتا ہے کما جیسے کہ تقلب الف الا و علا جیسے تبدیل کیا جاتا ہے بدل دیا جاتا ہے الا اور علا کا جو الف ہے وہ ییٚلہِ تِم زمارن سۭتۍ چھِ یِوان تَتھ کیاہ چھِ وَنان تَتھ چھِ وَنان یا یِتھٕے کٔنۍ چھِ سیم یَتھ تہِ گژھان فتقوٗلُ لدیہ لدیکا لدیہ سُہ الف چھُ گژھان کَتھ منٛز چینج یاس منٛز لیکن کر جب اس کے بعد ضمیر استعمال ہوگی تب وَإِلَيْكَ الْأَمْثِلَةَ اور رٹ سا ژٕ وۄنۍ مثال امچہِ وَجَدتُهُ لَدَى الْبَابِ میں نے اسے پایا مےٚ سا لوٚب سُہ کتٮ۪ن دروازس نِش اتٮ۪ن چھُنہٕ لدا پتہٕ ضمیٖر آمٕژ کِہینۍ توے یُس زن لدس منٛز الف چھُنہ سُہ چھُ یِتھٕے کٔنی استعمال گوٚمُت مازا لدیکا اتٮ۪ن چھُ الف گوٚمُت تبدیٖل کتھ منٛز یاس منٛز کیازِ تِکیازِ لدا پتہٕ چھُ ضمیٖر آمٕژ استعمال کرنہٕ اور سُہ الف یُس زن چھُ سُہ چھُ یاس منٛز تبدیٖل گوٚمُت وفی تنزیل ہاں شیخ بالکل یہِ گوٚو پتہٕ یاس منٛز چینج وفی تنزیل قرآنس اندر چھُ آمُت ولدینا کِتابُن اور اسہِ نِش چھُ کِتاب ینتِقُ بالحق یُس بولان چھُ کیاہ حق اتٮ۪ن چھُ گوٚمُت یہِ استعمال کُلُّ حِزبٍ بِما لدیہم فرحوٗن ہر کانٛہہ جماعت چھُ خۄش یہِ تِمن نِش
یعنی کہِ ہر کانٛہہ جماعت چھُ خۄش تٔتھۍ سۭتی یہِ کیٛاہ سا تِمن نِش چھُ چھا ٹھیٖک اَتھ دیٖزیو اَصٕل بیان منٛز ترجُمس نظر ٹھیٖک چھُنہ اَتٮ۪ن چھُ کانسیپٹ بُنیٲدی طور یِم قۄرانچہِ 2 آیتہٕ آمٕژ چھِ سورہ روٗمٕچ تہٕ بیٚیہِ مومِنوٗنٕچ اَتٮ۪ن چھُ لدا لفظ گوٚمُت اِستعمال اور تُہۍ وٕچھِو اَتٮ۪ن چھُ دۄنوٕنی جاین ضمیٖر گٔمٕژ اَمہِ پتہٕ اِستعمال اور سُہ الف المقصوٗرہ کَتھ منٛز چھُ اَتٮ۪ن آمُت لیکھنہٕ سُہ چھُ یاہَس منٛز آمُت لیکھنہٕ اَتٮ۪ن چھُنہ گۄڈنیٚتھٕے چھُ وَلَدَینا اَتٮ۪ن وٕچھِو وۄنۍ اَتٮ۪ن چھُ نا برونٛٹھ یا یِتھَے کٔنی کُلُّ حِزبِن بِما لَدَیہِم اَتٮ۪ن تہِ چھُ یا یُس زَن چھُ لَدَیہِمَس منٛز یاہَس منٛز آمُت الف چھُ گوٚمُت چینٛج کَتھ منٛز یاہَس منٛز چھا ٹھیٖک اَتٮ۪ن چھُ یِہوٚے باقٕے ترجُمہٕ تہٕ تفسیٖر وٕچھزیو تُہۍ اَصٕل بیان منٛز اَتھ اِنشاء اللہ وٕچھ حظ وۄنۍ بُزرگو بیٛاکھ یہِ ایٚگزرسایز 14 ما ضِد المریٖض مریٖضس کیٛاہ چھُ ضِد سالِم صحیح سُہ چھُ اَمیُک ضِد چھا ٹھیٖک سالِم ؤنۍتو یا صحیح ؤنۍتو تُہۍ آ ہاتہِ اَن سا ژٕ کیٛاہ چھُ اَنُن ماضی ہاتہِ ماضی الافعالہ اَن سا ماضی کَمیُک ماضی الافعال الآتِیَہ یِنہٕ والٮ۪ن فعلن ہُنٛد ماضی اَن سا ژٕ مثلاً یِمو کیٛاہ کیٛاہ چھُ اوٚنمُت یِمو چھُ ییٚتٮ۪ن اوٚنمُت مثلاً یحملُ حملہ حملہ یحملُ حملہ یحملُ یِتھَے کٔنۍ چھُ یتلُع طلع یتلُع طلع یتلُع یِتھَے کٔنۍ چھُ اَمہِ پتہٕ آمُت یختُبُ خطبہ یختُبُ خطبہ یختُبُ یِتھَے کٔنۍ چھُ یغرُبُ غربہ یغرُبُ غربہ یغرُبُ یِتھَے کٔنی چھُ آمُت یقربُ یقربُ اَتھ یہِ کیٛاہ قریٖبہ یقربُ قریٖبہ یقربُ چھُنہ ٹھیٖک یِتھَے کٔنی چھُ آمُت ینتِقُ ینتِقُس کیٛاہ یی نتقہ ینتِقُ نتقہ ینتِقُ یِم چھِ لیسنس منٛز گٔمٕتۍ اِستعمال وٕچھو زن اَمہِ پتہٕ شُرٲہِم ایٚگزرسایز ہاتہِ مُفرد الاسماء اسماء الآتِیَہ دپان یِنہٕ والٮ۪ن یِم زن اسما چھِ یِمن کیٛاہ دِیِو یِمن یِہِنٛدۍ مُفرد ؤنِو ہُرمُن ہُرمُن چھُ حرامُن یِتھَے کٔنۍ چھُ سُکارا سُکاراہس کیٛاہ چھُ سکرانُ سکرانُ یِتھَے کٔنۍ چھُ ملائکہ ملکُن ملکُن چھُ اَمیُک مُفرد یِتھَے کٔنۍ چھُ معانِن اَتھ چھُ معانی معنی حظ معنی بِلکُل معنن یا معنا ؤنۍتو یہِ چھُ اَمیُک واحد وۄنۍ چھُ اَنُن یِمن جمع ہاتہِ جمع الاسماء الآتِیَہ یِمن اسمان چھُ اَنُن جمع مثلاً آمُن اَتھ چھُ اعوامُن طفلُن اطفالُن صحیحُن اصحاءُ اصحاءُ اَتھ چھِ 2 جمع یِوان اکھ گوٚو اصحاءُ عاقلن خٲطرٕ بیٛاکھ گوٚو صحاحُن صحاحُن چھُ یِوان غیر ذویل عقوٗلن خٲطرٕ اِستعمال گوٚو اَتھ چھِ 2 یِوان اِستعمال یِوان کرنہٕ اکھ چھُ یِوان اصحاءُ یہِ چھُ گژھان کَمن خٲطرٕ اِستعمال یہِ چھُ گژھان عاقل خٲطرٕ اِستعمال اگر غیر ذویل عقوٗل آسہِ تَمہِ وِزِ چھُ گژھان کیٛاہ اِستعمال صحاحُن یِتھَے کٔنۍ چھُ مُتزوِجُن مُتزوِجُن اَتھ وَنو مُتزوِجوٗنہ یِتھَے کٔنی چھُ حِزبُن احزابُن اِمامُن ائمتُن اِمامَس کیٛاہ چھِ وَنان ائمہ ائمہ ٹھیٖک چھا وٕچھ حظ بُزرگو اَمہِ پتہٕ بیٛاکھ ایٚگزرسایز ییٚتٮ۪ن چھُ مُعلِف رحمہ اللہ ہیٚچھناوان اَسہِ بیٛاکھ اکھ کانسیپٹ سُہ گوٚو کہِ دخلتُ علی المدیٖرِ دخلتُ مکتب المدیٖرِ وہُوَ فیٖہِ یعنی کہِ اگر اَسہِ جُملہٕ کوٚر اِستعمال دخلتُ علی المدیٖرِ اَمیُک مطلب چھُنہٕ بہٕ گوٚوُس مُدیٖرَس پٮ۪ٹھ دٲخِل نہ اَمیُک مُراد چھُ کہِ دخلتُ مکتب المدیٖرِ بہٕ ہسا گوٚوُس مُدیٖر سٕنٛدِس آفسَس منٛز دٲخِل وہُوَ فیٖہِ اَتھ حالَس منٛز کہِ سُہ اوس تٔتۍ چھا ٹھیٖک 19 ایٚگزرسایز منٛز چھُ مُعلِف رحمہ اللہ کران بیان دپان چھُ اقام الصلاۃ المضارع یُقیٖمُ والامرُ اقم دپان اقامہ یُقیٖمُ یُس زن فعل چھُ امیُک ماضی چھُ اقامہ مضارع چھُ یُقیٖمُ اور فعل امر کیٛاہ چھُ أمِس اقم اقم اقامہ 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 نہ یہِ چھُنہٕ اَسہِ پوٚرمُت کِہیٖنۍ اَتٮ۪ن تھٲیِو لیکھِتھ فارم 4 اَتٮ۪ن تھٲیزیو لیکھِتھ فارم 4 یہِ آپ کو اِنشاء اللہ یہِ چھُو تۄہہِ پَرُن لیسن نمبر 15 پتہٕ چھُو تۄہہِ یہِ پَرُن یہِ چیٖز چھا ٹھیٖک مزیٖد فی ابواب یُتھُے تُہۍ پٔرِو تَمہِ وِزِ پٔرِو اَتٮ۪ن تھٲیِو تُہۍ لیکھِتھ صرف فارم 4 اَتٮ۪ن بس
अच्छा वही एक्सरसाइज मल फर्क बैन अल अब्दी वल उबैद दपा अब्दस तो उबैदस मज क्या फ़र्क छु माजा तुसम्मा सेगतुल उबैद और युस जन सेग ना उबैद अत क्या अत क्या नाव यिवान थवना अत क्या नाव आमुत थवना फिसरफस यानी कि सरफस मज क्या अत नाव आमुत थवना बिल्कुल बारकल्लाहु फीक अत वनान यह क्या वनान यह तस्गीर अत वनान तस्गीर इस्मु तस्गीर वनान यह पोर्मुत सेकेंड वॉल्यूमस मज तस्गीर वनान अब्दुन उबैदुन ठीक तिफलुन तुफैलुन यम सेकेंड वॉल्यूम अकु ही वुचो वसलतुल मदीनता बह वोतुस मदीना व वसलतु इलल मदीनती किलाहुमा सही यम दोनों सही चाहे तुम वसलतुल मदीनता वन तो या वसलतु इलल मदीना यम दोनों सही तुम हेको दोनों इस्तेमाल करित ठीक हाँ जुतोम एक्सरसाइज युजमउ माना अला मानिन दपान जमा बनाने यिवान मानस क्या कत वजनस पे मानिन किस वजनस पे हा का अमसिलतन एग्जाम्पल उखरा बे क्या एग्जाम्पल लिल मिसाल हाजल जमा यानी कि अम चीज जमा अत पे आमुत बनाने मानिन इथे कन अत बे क्या एग्जाम्पल यह असल अस कॉन्सेप्टन अंदर पोर्मुत गोडनेथी अगर तुम याद यह चीज मे गोडनेथी कॉन्सेप्टन मज पर्नोमुत तफसील सान कि मनकूस इसम यह अत कितकन अगर मनकूस इसम अत कितकन एंडस पे पत यह खत्म गसान यह फर्स्ट लेसन मज पोर ये मसन जारियतुन जवारिन क्या ठीक माशियतुन मवाशिन लैलतुन लयालिन दाइयतुन दवाइन क्या ठीक नादिन नवादिन और दीजो इंशाल्लाह कॉन्सेप्टन बे अगले नजर इंशाल्लाह कॉन्सेप्टन मन तफसील सन और असल पे जारियतुन गो क्या वनान लकड़ बच्ची ठीक ना तमिस क्या वनान तमिस वनान इस लकड़ बच्ची तमिस वनान जारियतुन तमिस वनान जारियतुन ठीक है हाँ बिल्कुल तम वनान जारियतुन लकच बच्ची इथे कन माशियतुन गो चौपाई इथे कन लयालिन लयालिन गो रात या लैलतुन वन तो तुम दाइयतुन दाई ना दाई ने क्या दाइयतुन सु दाई क्या अच्छा क्या था वनान दाइयतुन अत क्या था वनान इंग्लिश पढ़ते उर्दू पढ़ते दाइयतुन मे लिखमुत अत बज़म कल्ब लेकिन मे पूरे जहनस मज याद कहें ये क्या माना मे लिखमुत ठीक नादिन मे लिखमुत ये नादिन मे लिखमुत यह बज़म कल्ब ठीक अच्छा मे ये लिखमुत और दाइयत मे लिखमुत सबब अच्छा लिखो ना सबब हाँ बह वो अत बे इंशाल्लाह बह वो सुबह ठीक शेख वह दोन त्रेन क्या माना बह वो इंशाल्लाह सुबह लास्ट के दिन मुअल्लिफ रहमतुल्लाह जिक्र करान सह गो कि हाज़िल अस्माउ दपान यम अस्मा अला वज़न मफ़ाइल कत वज़नस पे मफ़ाइल किस वज़नस पे
गैर अन्नहा यानी कि गैर अन्नहा छु बिमाना लाकिन्ना लेकिन तुनव्विनु फिर रफ वल जर दपान अत तनवीन यिवान दिन मरफू विज और मजरूर विज वला तुजर्रु बिल फतहति लेकिन अत मजरूर यिवान दिन क्या छ वनान फतह जरी की वला कच लिखित वला पत व तुजर्रु लिखित अच्छा तुजर्रु में शेदन लिखित वला तुजर्रु मैं छु लिखित वला तुजर ठीक अख मिनट में शेदन ब्या नुस्खा अख दुरुसुक तशना दे लिखित किहन मैं मिशली व तुजर्रु ठीक बिल फतहतिल मुक़द्दरा तशना लिखित बिल फतहतिल मुक़द्दरा में लिखित वला तुजर्रु बिल फतह ठीक है और अच्छा मजरूर यम सत बनाने कहीं वो शो वो लास्ट एक्सरसाइज क्या वो बुजुर्गो अतन मौलिफ रहमुल्लाह कराम बयान दपान कि हाज़िल अस्मा यम जन अस्मा छु अला वज़न मफ़ाइल कत वज़नस पे यह मफ़ाइल किस वज़नस पे गैर अन्नहा में बिमाना क्या लेकिन या अमे रोस्ती तुनव्विनु असल छना तनवीन यवान कहीं यह कॉन्सेप्टन मज पो तफसील सन तथ दीजो नजर असल पे कॉन्सेप्टन फिर रफ वल जर वो फॉर एग्जांपल वला तुजर्रु बिल फतह मे ये लिखित किताब पे तो कूलू दसा वनक लिल वावी मआनिन कसीरतुन वावस वारिया माना अतन मआनिन मानिन मरफू लेकिन अज़म्मा अल मुक़द्दरा अला या इल महज़ूफ़ा ताती यिवान हसा अल वावु वाव हसा लि मआनिन कसीरतिन वारियन माना कर मआनिन अतन मजरूर अच मजरूर अलामत कसरा अल मुक़द्दरा अला या इल महज़ूफ़ा ठीक इथे कन आरिफु लिल वावी मआनिया कसीरतन आरिफु बस जानान कि वावस वारिया ज़्यादा माना इतन मआनिया यह मफ़ाइला किस वज़नस पे अतन याद थवन कि अतन मनसूब अलामत क्या फतह अतन मनसूब अलामत क्या फतह ज़ाहिरा तिक मनकूस इसम अमे फतह क्या गसान ज़ाहिर गसान ठीक है असल यम जन लेसन मज एक्सरसाइजन मज कॉन्सेप्ट आसान तम अलहमदुलिल्लाह गोडनेथ सह तफसील सान पान इसलिए कॉन्सेप्टन दीजो नजर तिक क्लास गो वारिया टाइम बाद और कॉन्सेप्टन दीजो नजर यम चीज मशिद गसान इंशाल्लाह तिकाज ये थोड़ा बहुत ब्रेक लगान वारिया चीज मशिद गसान आज दीजो नजर इंशाल्लाह ठीक अल्लाह तगर खैर इंशाल्लाह बे करो कोशिश वन कंटिन्यू क्लास कर और जल्दी करो कोशिश बे अपलोड कर इंशाल्लाह सुबह कर इंशाल्लाह लेसन नंबर 3 स्टार्ट यथ मज पढ़ एक्टिव वाइज तो पैसिव वाइज ठीक एक्टिव वाइज तो पैसिव वाइज पोर्मुत ये कॉन्सेप्ट लेकिन यह लेसन ठीक ठाक बोर्ड लेकिन अत लगे मज़े इंशाल्लाह ये असल असल नई नई चीज़ हेचन इंशाल्लाह ठीक अत नई नई चीज़ बे असल असल चीज़ हेचन सुबह इंशाल्लाह चलो बुजुर्गो।